News 18 Jammu Kashmir Ladakh Himachal में तुहन खैर मकदम तो बस तुहन मेजबान सईद मंजूर नई तालीमी पॉलिसी पे करो कत युस ये तालीमी पॉलिसी लागू गई क्या प्राइवेट स्कूल अत पे काम करान कि ना प्राइवेट स्कूल एसोसिएशन सदर जन वाट्सअप मौजूद इन करो कत वन अत पे वाट्सअप खैर मकदम तुहद सैनिस प्रोग्राम तुम वन तो नौ तालीमी पॉलिसी लागू गई ओतर तो अत पे वन तुम क्या अत पे काम करान। शुक्रिया सैयद मंजूर साहब चूंकि सारी जाना कि न्यू एजुकेशन पॉलिसी यह पॉलिसी रिकमेंडेशन उस जन जम्मू कश्मीर मज वनस इंतहाई तेजी सान लागू कर अलग चीज़ कि मुल्क किन बाकी रियासतन मज रियासत तुम यमो यह लागू कर कह मसलन तमिलनाडु या बाकी स्टेट यम लागू अत कर मगर चूंकि जम्मू कश्मीर मज सरकार लागू कर लिहाजा समझा पन जिम्मेदारी कि करो तमें अंदाज पन स्कूल तैयार ताकि NEP लागू करनस मज गस न दिक्कत कह चूंकि NEP बाय एंड लार्ज अमेरिकन एजुकेशन पॉलिसी हूँ रेप्लिका यह लागू कर सिज कत ऑन ग्राउंड वचान ग्राउंड रियलिटीज सपोर्ट करान कह इंफ्रास्ट्रक्चर तमें आई ह्यूमन रिसोर्स तमें आई टीचर तम आई ट्रेंड कह तम पे खास कर पतमन दोन चोन वहर हालात रूद आर्टिकल 370 एब्रोगेशन गई पत कोविड सिचुएशन बने तम सस वक्त बच स्कूल नश दूर रूद टीचिंग लर्निंग जन गैप्स रोज अत मज खास कर वचान लर्निंग आउटकम तम कमजोर अत बुनियाद पे प्राइवेट स्कूल पन जिम्मेदारी समझान कि करो इन चीज़न पे गौर पान में रलो रलो अत मुख्तलिफ मुल्कन हंदन स्कूलन सन बेस्ट प्रैक्टिस मुख्तलिफ स्टेट मन बेस्ट प्रैक्टिस तथ पे करो गौर फिक्र कोलैबोरेट करो पान में कनेक्ट करो नेटवर्क करो ताकि अल्टीमेटली हेको बच्चस फायदे वात बुनियादी जिम्मेदारी तिक तालीम वनस एग्जिस्टेंशियल मामला तालीम वराई हेक कौम एग्जिस्टी गशीर मज ज्यादा प्रॉब्लम तिक तकरीबन ओतान 20-25 सास बच आउट ऑफ स्कूल मगर आज तकरीबन 1.5 लाख बच आउट ऑफ स्कूल और यह 1.5 लाख बच आउट ऑफ स्कूल तम वनस यह प्रॉब्लम कि ड्रग्स हेतन आम गि तिक बुनियादी तालीमी निज़ाम कमजोर गो सोशल स्ट्रक्चर तो कमजोर गसान और वनस वचान कि ोपर जन वनस मुश्किलात वचान खास कर चाहे सह तालीमी निज़ाम चाहे तो यह सोशल इशूज वनस मुश्किलात एज प्राइवेट स्कूल कोशिश करान और प्राइवेट स्कूल एसोसिएशन यह कोशिश आसान कि ज़्यादा को ज़्यादा स्कूल गई पान वन जुड़न और तुम गई वचन नेशनल लेवल पे इंटरनेशनल लेवल पे क्या बेस्ट प्रैक्टिस कित पे हेको पन्न बचन ज़्यादा को ज़्यादा फायदे वात गवर्नमेंट स्कूल यूथ हिसाब किताब वो बह कर तुम सैयद मंजूर साहब अर्ज यह इंतहाई अलमिया कि अगर गरीब यतीम नादार बच प्राइवेट स्कूल मज गसान अमस बिचारस कर्ज तुलित मुश्किलात स्ट्रगल कर फीस अन पे स्कूल फीस दिन अम पे कह सरकारी स्कीम हेल्पा गसान अमस स्कॉलरशिप प्रॉपरली मिलान अमस एनकरेजमेंट मिलान उल्ट चूंकि प्राइवेट स्कूल मुतलिक वचान कि ओवरऑल रूद सरकार दोहे तरीक सह रूद तूत एनकरेजिंग कह हालांकि आज वचान आज हदस तक ऑफिसर यसान मदद कर मगर कानून तम आई बन कि तम मदद हेकान कर मगर यह गरीब नादार बच ये गवर्नमेंट स्कूल मज गसान अमस पे सरकार फी रेत 11,500 खुद ज्यादा रुपये खर्च कर सह 11,500 रुपये सोन पोस सह आवामुक पोस क्या टैक्स किस सूरत मज GST वगैरह अत सूरत मज यह पोस दिवान यम स्कूल पकान अत किताब फ्री अत यूनिफॉर्म फ्री अत मिड डे मील्स फ्री अतुक टीचर लछन मज सैलरी तवान गवर्नमेंट स्कूल मज मगर रिजल्ट वचान रिजल्टन मज कत कमजोरी दोयम चीज़ ये पे पज पब्लिक डिबेट बनावन कि क्या वजह अक तरफ सरकार मज तकरीबन 23,500 स्कूल और बे तरफ प्राइवेट सेक्टरस मज जम्मू कश्मीर कत बह कर ज्यादा खुद ज्यादा जम्मू कश्मीर मज 5,500 स्कूल 5,500 स्कूल मज ती बच पारा तो 3,500 मज ती बच पारा क्वेश्चन वथान यह वथान कि तुम वनो सा बच स्कूल गसान बच तालीम हासिल कर अमस गस ना पन मर्जी आसन बह कत स्कूलस
یت پہ ایڈوانسڈ کنٹرین مز یعنی یہ گھس آسن بچس پن مرضی پیرنٹس پن مرضی کہ بہ کت سکولس مز نم ایڈمشن بہ نما سرکاری سکولس بہ نما پرائیویٹ سکولس بہ نما مشنری سکولس کت مز نم بہ ایڈمشن اور سرکارس پزِ امس غریب سن فیس دن RTA رائٹ ٹو ایجوکیشن ایکٹ امی خاطر کہ کم سے کم یم تہ سکول بڑ سکول یم تہ پرائیویٹ سکول تمن ہسا پزِ 50% بچن فری آف کاسٹ تعلیم دن غریبن نادارن یتیم بچن پزِ فری تعلیم دن اور تہند اس تعلیم ہند خرچہ سہ سرکار پور ہندوستانس مز پور بھارتس مز یہ پونس سرکار برداشت کران اس پونس امس غریب بچس پہ خرچ گژھان پرائیویٹ سکولن مز مگر یہ عجیب یل ون کی کت وار صبن تو گورمنٹس پہ ان کتن پہ عمل کریں تاکہ اس سون نسل سہ گھس خراب کی سہ گھس ڈرگس کن کی بچہ سکولو نبر تم تین سکول تم ہیکن پن تعلیم آسانی سان حاصل کرت بہت سعید منظور News 18 جموں کشمیر لداخ ہماچل خاطر پامپر پہ News 18 جموں کشمیر لداخ ہماچلس مز تہد خیر مقدم بہت منیر حسین ہررا آج کرو اس کت سپورٹس یت پہ زن یہ لڑکہ وحید تو بیچ بیاکھ بلال یت پہ گواہس مز نیشنل گیمز گھن سائیکلنگ ہز تو تمن مز گئی سلیکٹ ونکس یت پہ وحید کت کرو اس مے سۭتۍ وحید یعنی یہ دویمہ لٹہ ونکس تام ات نیشنل گیمز سلیکٹ گومت یم پن کارکردگی ہو پنہ جموں کشمیر نمائندگی کر یعنی جموں کشمیر زی لڑکہ یم ونس تام سلیکٹ گئی تو یم ونکس کوشش کران سائیکلنگ مز یت پہ انٹرنیشنل لیولہ ہند ٹرینر تم ہچنان تو واریاہن مقابلن مز ونس تام حصہ نیوت تو یہ خوشی ہز کت تو یم گئی ات گیم خاطر سلیکٹ اس اکتوبرس مز گھس نومبرس مز گھس گواہس مز تو یت پہ ونان تک منی اولمپک تک نیشنل گیمز گھان گواہس مز تو یہ خوشی ہند مقام آج جموں کشمیر ہونہار یم سائیکلسٹ تو یم گئی ات مز سلیکٹ تتھے پہ اگر یہ کاوس ناربل کت کرو یہ زیادہ تر سائیکلسٹ یہ ونکس پن یعنی ہنر مندی پن صلاحیت ہاوان ونکس تام اگر وچو ونکس نیشنل لیولہ ہند سائیکلسٹ ناربل علاقہ مز بڈگام ضلع مز ناربل علاقہ مز ونس تام برو کن آمت تو ونکس اگر امہ علاقہ لکچہ علاقہ کت کرو رجحان سائیکلنگ مگر آل اوور یل کت کرو ونکس تام سائیکلسٹن ست کت کران ونان رجحان ہسا آل اوور مز کم گھان تکیاز یہ سائیکلنگ ات سائیکل یہ کاسٹلی درگ ات مز تو بیچ شکایت کران یہ پتمو کینسو وریو پہ ہسا گئی یہ ایونٹس گئی کہین سائیکلنگ ہند ایونٹ گھن یت پہ باقی سپورٹس ایونٹ گھان تتھے پہ ہسا گئی کہین یم کن ان سہ رجحان سہ کم گھان دہ کھو دہ تو یت پہ سرکارس تہ اقدامات تلن تمن پزِ ات پہ قدم تلن تو ان ہند سائیکلنگ ہند میدان ات مز یعنی برو کن پکناون تو واریاہ خوشی ہز کت آج یہ وحید یم گئی سلیکٹ یم کرن جموں کشمیر نمائندگی تتہ انشاءاللہ انن یم میڈل تتہ ول ویسے وحید یتس ونکس موجود تو اہم تاثرات زانو وحیدس کۭژاہ خوشی تو ام کیا ونس تام کورمت فردر کیا روز ام سند تتہ گواہس مز کۭژاہ کوشش کران یم میڈل زیننہٕ خٲطرٕ میون ناو وحید احمد مے گئی سلیکشن نیشنل گیمز آف انڈیا جو مہاراشٹرس میں سلیکشن اور یہ گواہس مز نیشنل گیمز آف انڈیا جو اکتوبر 15 to 9 نومبر تک چالو یتھ ونان انڈیا مز منی اولمپک مے واریاہ خوشی کہ مے گئی ات ایونٹس خاطر سلیکشن مے امید انشاءاللہ کہ بہ کڑ ات میڈل اور مے ہند گۄڈنیُک لڑکہ اس ات نیشنل گیمزس من دویمہ لٹہ سلیکٹ گو اور میری ٹریننگ واریاہ اصل روزان ہر دۄہ روزان ایک پروفیشنلی ٹریننگ جو فائرن پہ بہ انان ٹریننگ سو یہ کران اس ہارٹ ریٹس پہ ٹریننگ چلان اس ہر دۄہ الگ الگ دۄہ الگ الگ ٹریننگ آسان یہ مختلف ٹریننگ اکھ گنٹہ 1.5 گنٹہ سیٹ یہ اکہ دۄہ 6 گنٹہ تہ 8 گنٹہ تہ مے انشاءاللہ امید کہ بہ کڑ میڈل تس مز خوشی گئی واریاہ کہ میانن گرکن تہ گئی واریاہ خوشی کہ سون بچہ پکان برو کہ امس گئی سلیکشن ات مز اور بیس بہ پنس سٹیٹ فاسٹ ایتھلیٹس سٹیٹ فاسٹ والن شکریہ کران یم مے ہر ؤری پروٹین دِوان مے تمہ خاطر ہر رِکویرمنٹ یم مے تم پوٗرٕ گژھان ہر کانٛہہ فیسلٹی تتھ منٛز مے پوٗرٕ گژھان تتھ منٛز
وہ کیا تہذ میسیج فردر کیا کرن تو تہذ میسیج کیا مین میسیج آز کل کہ یوتھ آز کل اگر تھی ویڈیو سوشل میڈیا پہ آج ہر جگہ آز ڈرگس کن لوگ گژھان بہت یژھان کہ تم گھن ین سپورٹسس مز کیونکہ ڈرگ دور کرن ڈرگس نش دور روزن کیازکہ آج یوتھ گمت الگ الگ سپورٹسن مز گمت رکاگنائزڈ کہین تم گژھان الگ الگ سپورٹسن مز تمن تس بہ کران گزارش تم ین اصل سپورٹسس مز رکاگنائزڈ بت فیوچرس مز تمن کام ین سائیکلنگ یہ کہ 2022 مز 2022 تان سائیکلنگ واریاہ بہتر چلان 2023 مز وچ مے لڑکے دہ کھۄتہٕ دۄہ کم گژھان تتھ وجہ کہ لگ بھگ 1.5 ؤریس مز گئی نا سائیکلنگ نہ سپورٹ ملان کُنہِ اندٕ نہ سائیکلنگ مز کوئی ایونٹ گژھان مطلب مطلب گورمنٹ تہ کانٛہہ ہیلپ کران ونکیٚنس اتھ بارس مز کہ نہ ایونٹ گژھان JNK یس مز کیازکہ لڑکے دہ کھۄتہٕ دۄہ کم گژھان امہِ موٗجوٗب کیونکہ یپٲرۍ سائیکلنگ اکھ یِژھ گیم یۄس کم سے کم واریاہ درٛوج گیم یۄس لگ بھگ اِکوپمنٹ 10 لچھ 8 لچھ رۄپیہِ لڑکن بٹ ایونٹ کٕہٕنۍ گژھان تم ہیٚکان پراپر ٹریننگ تہِ کٔرِتھ کِہیٖنۍ لڑکے ونان وۄنۍ چھُنہٕ اتھ منٛز فیوچر کِہیٖنۍ بٹ سائیکلنگ اکھ یِژھ گیم اگر اتھ منٛز نیشنلس منٛز میڈل ییہِ اتھ نوکری جاب A کلاس جاب ناظرین وحید ان تاثرات زانو تہ کت پہ آج خوشی ہند مقام زم گئی سلیکٹ ات سم برو تمہ خاطر سلیکٹ گمت آج گئی دوبارہ بیٚیہِ سلیکٹ ان کوشش یہ زم کر میڈل تتہ حاصل زم گندن تتہ کر جموں کشمیر ناو روشن یت پہ یعنی یہ امید تہ گھو اولمپکس مز برو کن پکن گھو ملکچ نمائندگی کریں یت پہ سائیکلنگ مز وچان رجحان بڑان یہ مگر یت پہ یمو شکایت تہ کر یعنی دل برداشت یت پہ ون تہ پتمو ورو پہ گئی یہ ایونٹس کہین تو تمو ایونٹ سا گئی رجحان سائیکلنگ کن یعنی نوجوان سہ گو کم تو یہ پہ ڈمانڈ کران سرکارس ہسا پزن ایونٹ کریں سائیکلنگ ایونٹ گھن کریں یا نوجوان سائیکلنگ مز ونکس تو تمن ہسا پزن ونکس اکھ پلیٹ فارم تیت دن پکن برو کن پکناون یت پہ ونکس مایوس زی پتمو ورو پہ ایونٹ گھن یت پہ باقی سپورٹس ایونٹ گھان تم نسا سائیکلنگ مز گھان کہین تاز ہسا اکوپمنٹ یہ کاسٹلی آسان قیمتی آسان سائیکل سرکارس ان نوجوان ہند اس صلاحیت سہ بڑو کار انت سہ برو کن پکن خاطر پہ اکوپمنٹ فراہم کرنا تو اہند ایونٹ گھن کرنا تو ان گھ سہ پلیٹ فارم فراہم کرنا تاکہ ہیکن صبح برو کن پکت تو کرو امید سرکار کر اہند مطالباتن پہ غور دی بکس شمارس تین اجازت آداب केमिकल सटक कार्यक्रम का शुभारंभ नगर निगम मंडी के आयुक्त HS राणा ने भी प्रज्वलित करके किया है। चंबा के राख धनाडा लिंक मार्ग पर सड़क हादसा जिसमें 2 लोगों की मौके पर ही मौत हो गई। बता दें कि दोनों मृतक गांव थल्ली के रहने वाले हैं जिनका शव पुलिस ने पोस्टमार्टम के बाद परिजनों को सौंप दिया है। बंदूक उठाकर लोगों को मरवाने वाले राजभवन के करीब NC नायब सदर उमर अब्दुल्ला ने लगाया इल्जाम। कहा उन लोगों को कौम से माफी मांगनी चाहिए। अमरीकी सदर को खुश करने के लिए दी कश्मीरी मेवा काश्तकारों की कुर्बानी। PDP ऑर्गेनाइजेशन जनरल सेक्रेटरी का बयान। कहा जम्मू कश्मीर में क़याम अमन के लिए अटल बिहारी वाजपेयी की तर्ज पर करना चाहिए बातचीत का आगाज। डॉक्टर फारूक अब्दुल्ला और उमर अब्दुल्ला हैं हिंद पाक मुलाकात के हक में। हिमाचल विधानसभा मानसून सत्र का आज चौथा दिन। सदन में सत्ता पक्ष और विपक्ष में जबरदस्त हंगामा देखने को मिला था। एक दिन कबल ही डिप्टी सीएम मुकेश अग्निहोत्री ने प्रस्तुत किया था श्वेत पत्र। दूसरी बार विपक्ष ने किया वॉकआउट। हिमाचल प्रदेश विधानसभा के मानसून सत्र के चौथे दिन विपक्ष ने दूसरी बार किया वॉकआउट। यूनिवर्सिटी संशोधन विधेयक पर चर्चा के दौरान विपक्ष ने वॉकआउट किया। नेता प्रतिपक्ष ने कहा विश्वविद्यालयों की स्वायत्तता प्रदेश सरकार कर रही है खत्म। लोक निर्माण मंत्री विक्रमादित्य सिंह ने विपक्ष पर साधा निशाना। कहा नेता प्रतिपक्ष समेत विपक्षी सदस्य अपनी बात से पलटे। सबसे बड़े पलटू राम जयराम ठाकुर हैं। पूर्व विधानसभा अध्यक्ष विपिन परमार ने सुखो सरकार पर लगाया आरोप। कहा विपक्ष की आवाज को दबाया जा रहा है। बार बार वॉकआउट करने पर मजबूर किया जा रहा है। लोकसभा में पास हुआ नारी वंदन अधिनियम। हिमाचल में महिलाओं ने जताई खुशी। पीएम मोदी का जताया आभार। केंद्रीय मंत्री अनुराग ठाकुर ने बिल को बताया ऐतिहासिक।
शिमला में प्रदेश भाजपा 25 सितंबर को धरना प्रदर्शन। ये महाराष्ट्र CM योर आमत 63 नफरन दित तमो अवार्ड क्या तम वन नेशन रिंग्स तम तथ मज अवार्ड मिलो सो मिलो ये मशहूर फनकार मशहूर आर्टिस्ट पेपर मशी हंद मकबूल जान तमन नाव मजीद करो तमन सत मकबूल सब शुक्रिया से जुड़ने खतर गो सारे खुद बोड़ मुबारक तुह दिथो ओत्र रिंग ये रिंग तुह दिथो ओत्र यह क्या ये किस्म इज्जत अफजाई रिंग यूत मतलब अत मज प्रत कंस हौसला अफजाई अगर पोसन पे डिस्कस करो सह चीज की ठीक मतलब यह सारे बोड़ चीज इज्जत प्रत कंस 73 नफर दुख इज्जत खतर यानी कि यहन चीजन मज पन मेहनत कर्म यथ मज बाकी लूक तथ मज बह नफर आर्टिजन मतलब यह सारे कर कोशिश पन्ने स्टेट खतर ऑनेस्टगी पकन खदमत खलकुल्ला कर माहौल गुमुत सह बचावन यह अवार्ड काम बेहन सह योत की यह बाकी चीजन पे फोकस कर टूरिस्ट कम्प्लेक्स यम चीज टूरिस्ट जगह यह थवन षटन नश महफूज क्या अवार्ड मिलान अथ युथे पन इस्लाम बुनियाद यह सफाई पन्निस आर्टस मज तो पन्निस स्टेटस मज इस वो यथ महाराष्ट्र वजीर आला आव यह वन तान तिमन तारुफ कह यमो कर यह असल चीज यानी कि प्रत कुन स्टेट यह कोशिश कर तम तन योर पन्न लुकन हौसला अफजाई कर तम हेकन योर यित लुक तोर गि यानी कि यह बन हको वन कि कल्चरल एक्सचेंज गसान सह सपोज तुहद पेपर मशी महाराष्ट्र वो तुक बदल कह आर्ट सह हेको पे एक्सचेंज पान कर तक लुक मुल्क कित पे आबाद गसान प्रत कह स्टेट लुक पान वन मिले यानी कि स्टूडेंट ये तम तोरक बच्चे योरक बच्चे पान वन रोजान असल पे गो मुल्क रोज आबाद तिथे पे प्रत कह स्टेट कन चीफ मिनिस्टर गो बड़े बड़े हाई लेवल नफरन दिन दावत तक फंक्शन कर आर्टिजन या बचो डिग्री कर्म तम अन अत महफिल मज क्या इथे पे बन कुल यह कुल कर आबाद मुल्क स्टेट गि आबाद गि यह गि प्रत कह स्टेट आबाद गि तेल सजी हिंदुस्तान कुल असल पे अच्छा तुम वन वनकस अगर आर्टच कत कर स्पेशली ये तुहद पेपर मशी वनकन ब्रो तुम स्टोरी कर्म पान वजन तब्दीली आम वार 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 अगर कत करो पॉजिटिव चेंजेस आम G20 कत करो तक डेलीगेट्स आए तमन आए अलग अलग किस्म तोहफ दिन ये पेपर मशी डब हाल ही मोदी गमत ऑस्ट्रेलिया तक फर्स्ट लेडी ऑस्ट्रेलिया तक प्राइम मिनिस्टर तमन वाइफ तमन तमो गिफ्ट सह डब पेपर मशी हूँ इस्तेमाल आमुत कर चीफ मिनिस्टर हिंदुस्तान तम कोर यह प्रेजेंटेशन तथ मज बड़ शुक्र गुजार क्या यथ मज नना प्रत कुन स्टेट मुल्क कम कम चीज यह कोर तम प्रेजेंटेशन तत यानी कि यह खूबसूरती यह लकुट पैमाना क्या मगर तिमन गो बड़े बड़े लुकन शोर नसा पलन मुल्कस मज स्टेट यम काम कर तेले बे वोदबो इत पे पे ये बड़ी बार ऑफिस JK बैंक बाकी इदारे यमन गिफ्ट आइटम बनाव ये हैंडीक्राफ्ट चीज या बाकी स्टेट मुल्क स्टेटस मज तिमन कर तेले गसन आर्ट पो वन बचन मज नौकरी कहें तम कित पे पकन ये तम ये चीज प्रेजेंटेशन गसन कुन महफिलन मज बर्थडे या कॉन्फ्रेंस या 27 जनवरी 14 अगस्त यम चीज पान वन गिफ्ट दिन अच्छा चीज कूच फर्क आमत अगर तुम करू कत एटलीस्ट 5-6 वरी ब्रोट आर्ट तुहद तो आज कजा फर्क मे बसान पे हिसाब अगर अवेयरनेस वनो वारियाहन अवेयरनेस आमत गोस पाई मज यम आर्ट यम गई प्रेजेंटेशन मज प्रत कुन जाय वस ना ना मज क्रवल पेपर मशी वुड कार्विंग कालीन या सोजनी या कहानी यह या विलो वर्क यह पाई ये बच्चे करान
واریاہ کوشش یعنی کہ ڈیزائنر کوشش کران دونوں یم چھ صاف پرٛٮ۪تھ کانٛہہ آرٹ تھاوان پرٛٮ۪تھ کُنہِ منٛز شٲمِل یعنی کہ ییٚتہِ کٮ۪ن آرٹِزنن تہِ بنہِ روزگار اکھ کوشش چھِ تٔتھۍ منٛز کرٕنۍ. حال ہی مز وچھ اخ کنسائنمنٹ گو یت پہ یوروپ بیٚیہِ گوٚو سُہ 2-3 ملکن مز گیا سُہ نمدٕ ٲسۍ تِمو بنٲمٕتۍ واپس کوٚر تِمو نمدٕ ریوائول. پیپر مشی ہُنٛد یُس وٕنکٮ۪ن مارکیٹ چھُ انٹرنیشنل مارکیٹ یا نیشنل أسۍ ونو باقٕے ہندوستانس منٛز وٕنکٮ۪ن کیٛاہ سچویشن چھِ؟ پیپر مشی مارکیٹ چھُ ٹھیٖک پرٛٮ۪تھ کانٛہہ بہٕ چھُس دپان نہ أسۍ چھِ بِہِتھ نہ کٲم چھِ واریاہ وۄنۍ چھِ کٔمی چھِ آرٹِزنن ہٕنٛز. آرٹِزنن ہُنٛد یُس وۄنۍ یِم ایکسپورٹر چھِ یِمن چھُ آرٹِزنن ہُنٛد خیال تھاوُن یِمن چھُ سمجھُن یِم چھِ مےٚ اولاد اگر یِم ایکسپورٹ لیولہِ پٮ۪ٹھ یِم چھِ کران ڈالر حساب ریٹ یِمن تہِ چھُ دپُن نہ یہِ چھُ مےٚ اولاد یہِ کِتھ پٲٹھۍ پکناوَن بہٕ برونٛہہ یہِ اگر وٕنکیٚس مارکیٹُک درٛۄجر چھُ أمِس تہِ گژھِ رۄپیہِ دہ ہُرنہِ یہِ چھُنہٕ تھاوُن نہ بہٕ یوت گرٕ بناو نہ تیٚلے یِن اتھ بچہِ اتھ منٛز اگر تِمن بالہِ رۄپیہِ 100 چھُ یا 200 چھِ بالہِ تِم گژھن أمِس آرٹِزنس دِنۍ رۄپیہِ 100 گوٚو تِمن تہِ بچو 100 أسۍ چھِ ونان تِم تہِ زیٖنِنۍ کیٛازِ تِمن تہِ چھِ دُکانٕکۍ کِراے یا باقٕے چیٖز چھِ تِمن تہِ چھُ پانہٕ تہِ چھِ تٔتنی آسان تِمن تہِ چھُ پنُن خرچہٕ یہِ چھُنہٕ کرُن کینٛہہ مےٚ آسہِ 100 رۄپیہِ بالہِ تہٕ بہٕ دِمہٕ آرٹِزنس 10 رۄپیہِ نہ یہِ چھُ نا اِنصٲفی تیٚلہِ روزن نہٕ آرٹِزن یتھ سۭتۍ کینٛہہ یا تِہنٛدۍ پٲٹھۍ یہِ چھُنہ قۄدرٔتی ییٚلہِ أسۍ کُنہِ بچس کرو کُل چھِ ییٚتہِ ووان یا تیٚلہِ ییٚلہِ تتھ آبہٕ ہن تراوو تیٚلے بنہِ یا کُنہِ وِزِ دِمو ژوٗر سُہ پھۄلہِ یہِ چھُ ایکسپورٹُک خیال تھاوُن ییٚتہِ آرٹِزنن. پرٛژھ بہٕ تۄہہِ کہِ یُس وٕنکٮ۪ن ڈپارٹمنٹ چھُ حالانکہِ أسۍ چھِ پانہٕ وٕنکٮ۪ن وٕچھان ڈپارٹمنٹ چھِ واریاہ ایفٲرٹس تراوان الگ الگ قٕسمٕکٮ۪ن ہر کُنہِ آرٹس منٛز نہ صرف پیپر مشی منٛز اگر أسۍ باقٕے آرٹس تہِ وٕچھوکھ تُہُنٛد یُس بہٕ وَنہٕ تُہنٛدِ آرٹُک پیپر مشی ہُنٛد ڈپارٹمنٹ یُس چھُ وٕنکٮ۪ن ہینڈلوٗم ہینڈی کرافٹ تِمن ہٕنٛدِ طرفہٕ کیُتھ سپورٹ چھُ یا اگر تُہنٛز کینٛہہ میسیج آسہِ یۄس تۄہہِ واتناوٕنۍ آسہِ تِمن تام ایز آرٹِسن سُہ کیٛاہ آسہِ؟ وٕچھ حظ ہینڈی کرافٹُک رول چھُ وٕنکیٚس یتھ منٛز یا ییٚتہِ کِس آرٹس مُتعلق یِمن چھِ یہِ چھُنہٕ کرُن کوٗشِش اگر اَسہِ وٕنکیٚس 50% کٔر یہِ چھُ کرُن 100 گۄڈنیٚتھٕے چھُ کرُن یِمن پرٛٮ۪تھ کُنہِ سکوٗلن منٛز یُس اَسہِ بچہِ یتھ منٛز گۄڈنیٚتھ زانن پگہہ اگر تِم نوکری تہِ لگن تِمن ترِ فِکرِ نہ یہِ آرٹ کِتھ پٲٹھۍ چھُ اَسہِ کِتھ پٲٹھۍ چھُ رِزٲرو کرُن یہِ اکھ سیکنڈ رُکو گوٚو ییٚتٮ۪ن چھُو تُہۍ ونان کہِ گۄڈٕ یُس اَسہِ یہِ آرٹ چھُ یہِ گژھِ سکوٗلن منٛز انٹرڈیوٗس گژھُن تیٚلے ہیٚکہِ یہِ بٔچِتھ. وٕچھ حظ یوٚتانۍ یہِ سکوٗلن منٛز گژھِ LKG پٮ۪ٹھ تاکہِ کشمیٖر یونیورسٹی تام توٚتانۍ نہٕ کینٛہہ یا یِم چھِ ونان نہ أسۍ کرو کالیج وٲتۍ بچہِ تِمن کتہِ گژھِ تِم کران سُہ ٹایم پاس یہِ گژھِ اکھ سبجیکٹ بنُن سیکنڈ پٮ۪ٹھ تاکہِ ہاے گریجویشن تیٚلے ہیٚکہِ بچہِ زٲنِتھ یہِ آرٹس کۭژاہ محنت چھِ اتھ کۭژاہ پروسیس چھِ ییٚلہِ نہٕ پروسیسٕے ٲس پاے سُہ کیٛاہ کرِ ایگرِکلچرُک انون ہینڈی کرافٹس منٛز تٔمِس کتہِ چھِ پاے سُہ گوٚو دھوکہٕ اگر ییٚمیُک بچہِ ہینڈی کرافٹس منٛز پگہہ لگہِ نوکری یہِ زانہِ نہ آرٹِزنس سٕنٛز قدر کیٛاہ چھِ أمِس کوٗتاہ چھُ أسۍ ویلیوٗ بڑاوُن تِژھ قٕصہ چھُنہٕ کرُن اگر ؤرٕک شاپ چھِ کران أمِس آرٹِزنس چھِ تھاوان 150 اگر یِمو پانس تنخواہ تھوٚو رۄپیہِ لچھ یہِ کیٛازِ چھِ یِم بناوان یہِ 150 گوٚو یِمے چھِ عزت والان آرٹِزنس اگر ؤرٕک شاپ چھِ کرُن امہِ کھۄتہٕ نیٖتن آرٹِزنسٕے کُنہِ کالجس منٛز بچن منٛز تِم کرن تِمنٕے سۭتۍ ؤرٕک شاپ یُس وۄنۍ ییٚتہِ آرٹِزن چھُ ییٚمۍ ہیٚچھمٕژ چھُ مےٚ یوت چھُنہٕ ہیوٚچھمُت میانہِ کھۄتہٕ چھِ کٔڑۍ تِمن نیٖتن تِمن سکوٗلن منٛز تِم دِن 1 ؤری گوٚو نَین جنریشن گژھِ اَسہِ تیار اَسہِ چھُنہٕ یہِ موٗل کرُن ختم کینٛہہ کیٛازِ کٔشیٖرِ منٛز چھنہٕ اِنڈسٹری کِہینۍ وۄنۍ کتھ چھُ وۄدبو دیُن پننِس آرٹس یُس ثقافت چھُ پنُن کلچر چھُ یُس اَسہِ آرٹِزنو وٕنیُک تام زِندٕ چھُ تھوٚومُت تٔتھۍ چھُ وۄدبو دیُن یِتھ پٲٹھۍ چلہِ نہٕ اگر أسۍ یِتھ پٲٹھۍ کرو ہُم چیٖز یِم چیٖز تِم چلن نہٕ کینٛہہ یوٚتانۍ نہٕ پریکٹِکلی أسۍ ہاوو ڈایریکٹر ہینڈی کرافٹُک ڈایریکٹر یہِ چھُ کران کوٗشش مطلب ییٖتیاہ فنکشن گٔے یہِ چھُ نہ اتھ منٛز دِمو کرٛوَل اتھ منٛز دِمو نمدٕ گفٹ یہِ چھُ أمۍ سُنٛد سونٛچ نہ یہِ گوٚژھ ییٚلہِ یہِ بیٚیِس مُلکس منٛز تِم دپن نہ تتہِ بڑِ شوق نہ اَسہِ گژھِ پیٖسہٕ 100 پیٖسس 10,000 یہِ کَس یی فٲیدٕ یہِ یی سٹیٹس ییٚلہِ فٲیدٕ یی تیٚلے پکہِ مُلک تہِ برونٛہہ أسۍ ونو شانہٕ سان سون مُلک ہسا چھُ یوٗتاہ برونٛہہ پوٚکمُت. آداب ناظرین نیوز 18 جموں کشمیر ہماچل لداخ کس گراؤنڈ رپورٹس مجھ طور استقبال بہٕ ارشاد ملک ضلع شپینٕچ اگلر فروٹ منڈی یۄس زن ایشیاہٕچ لارجسٹ ترٛیٚیِم منڈی چھِ ماننہٕ یِوان تہٕ شُپین چھِ یِوان فروٹ باول ماننہٕ اَسہِ سۭتۍ چھِ کتھ کرنہٕ خٲطرٕ ایکس پریزیڈنٹ محمد اشرف وانی صٲب امہِ برونٛہہ کرو أسۍ ذہنیاب چوٗنٛکہِ گۄڈٕنیتھ ییٚمہِ ساتہٕ پرٛایم مِنسٹر آف انڈیاہن یہِ سٹیپ نیوٗ مرکزی سرکارن کوٚر اعلان کہِ یُس زن کشمیٖرس منٛز ژوٗنٛٹھ چھُ یہِ یی 50 رۄپیہِ کِلوٗ پٔر کِلوٗ کٕننہٕ
مگر ام پتہ یس زن کسٹم ڈیوٹی آئی کم کرنے واشنگٹن ژوٗنٛٹھِس نہٕ بیٚیہِ سۭتۍ سۭتۍ یُس زن ایرانُک مال اینٹر چھُ گژھان وایَر افغانستان تہٕ سُہ چھُ واگا بارڈر کِنۍ اینٹر گژھان دہلی تہٕ کینٛہہ چیٖز کینٛہہ معاملات چھِ ییٚمہِ سۭتۍ زن نۄقصان واتہِ ییٚتہِ کِس گروورس پوٗرٕ ہندوستان کِس گروورس تہٕ یِہُنٛد کیٛاہ وَنُن چھُ یِمن سۭتۍ کرو أسۍ کتھ باتھ تہٕ اشرف صٲب تُہُنٛد استقبال چھِ کران News18 تہٕ تُہۍ ؤنۍتو یہِ کیٛاہ یُس زن تُہۍ میسیج تُہٕنٛز چھِ پرٛایم منسٹرس تانۍ سۄ میسیج کیٛاہ چھِ حظ؟ سٲنۍ میسیج چھِ یِہوٚے کہِ گۄڈَے کَریو اَسہِ گورمنٹ آف اِنڈیاہَس گُزٲرِش کہِ یُس ہسا واشنگٹنس پٮ۪ٹھ ڈیوٹی کم آیہِ کرنہٕ سۄ گٔژھ نہٕ یِنۍ کم کرنہٕ کِہیٖنۍ تہِ تِکیٛازِ یُس زن واشنگٹن چھُ آسان یُس اَسہِ بارہا تۄہہِ سۭتۍ کتھ کٔر یہِ چھُ آسان ہاے کالٹی ایپل ییٚمہِ گرِ یہِ مارکیٹس اندر کمس ریٹس پٮ۪ٹھ یی کٕننہٕ تہٕ یقیٖنی طور سانٮ۪ن یُس زن ژوٗنٛٹھٮ۪ن تِمن گژھِ ریٹ کم أسۍ چھِ نریندر مودی جی پننس پرائم منسٹرس گزٲرِش کران کہ یہ ڈیوٹی مت کرتو کم بلکہ ات پہ لگٲیتو مزید سیس دوٚیِم کتھ چھِ یۄس زن أسۍ تُہنٛدِ وسادت آز چھِ عرض کران یژھان سُہ چھُ سٹیٹ گورمنٹس یۄس زن UT گورمنٹ چھِ اتھ اندر چھِ أسۍ LG صٲبس تہِ گزٲرِش کران تِم نِیِن اتھ اندر پینز یُس زن وٕنکٮ۪س افغانستان تھروٗ ایرانُک مال چھُ وۄنۍ انناونہٕ پتہٕ چھُ دِلہِ منڈی منٛز APMC دِلہِ منٛز یِوان کٕننہٕ یُس زن بالکل ان لیگل تہٕ غٲر قانوٗنی طور گۄڈٕ واگا بارڈر کِنۍ چھُ یِوان اننہٕ تہٕ تمہِ پتہٕ چھُ غٲر قانوٗنی طور یِوان APMC دِلہِ منٛز یہِ کٕننہٕ ییٚلہِ زن قانوٗنس منٛز باقٲعدٕ چھُ یِم تہِ زن APMC مارکیٹ چھُ آمُت بناونہٕ یہِ چھُ لوکل فارمرن خٲطرٕ آمُت بناونہٕ نہ کہِ یِم امپورٹ چھِ کران ژوٗنٛٹھۍ تِہنٛدِ خٲطرٕ چھُنہٕ یہِ مارکیٹ کینٛہہ یِمن لُکن یِمن ایکسپورٹرن گژھِ نہٕ قطعن تہِ یُن یہِ اجازت دِنہٕ کہ تِم کٕنن APMC مارکیٹ دِلہِ منٛز پنُن مال دوٚیِم چھِ أسۍ اروِندر کیجریوال یِہنٛز چھِ أسۍ یِمن چھِ أسۍ گُزٲرِش اکہِ سایڈٕ چھِ أسۍ یِہنٛدۍ سٮ۪ٹھٕے شُکر گُزار چھِ أسۍ یُس زن APMC آزاد پور چھُ اتھ اندر چھِ سون ژوٗنٛٹھ یِوان کٕننہٕ زن ایشیاہٕچ ساروی کھۄتہٕ بٔڑ منڈی چھِ مگر ستم ظریٖفی چھِ کہِ کینٛژن لُکن ہٕنٛزِ مِلی بھگت کہِ چھُ اتھ اندر یِم ایکسپورٹر بیروٗنی مال یُس زن یِم ایکسپورٹ چھِ کران سُہ اتھ منٛز چھِ أسۍ اروِندر کیجریوال دِلہِ ہٕنٛدِس چیف منسٹرس گُزٲرِش کران تِم نِیِن اتھ اندر کٔرِن تِم انٹرویکشن تہٕ تِم رُکٲیِن یہِ اتہِ کٕننہٕ نِش دوٚیِم چھِ أسۍ پردھان منتری جناب نریندر مودی جی یس تہِ گُزٲرِش کران کہ تِم کٔرِن اتھ اندر ہستاکشر تِم رُکٲیِن یِم زن یِم کینٛہہ لُکھ مِلی بھگت سۭتۍ اتھ اندر یہِ مال چھِ کٕنان تِمن رُکٲیِن اگر نہٕ یِم لُکھ رُکاونہٕ آیہِ کِہیٖنۍ یُس زن سون فارمر چھُ تیٚلہِ چھُ سُہ مرنہٕ کِس کگارس پٮ۪ٹھ تِمن یۄس واریاہ زیادٕ پریشٲنی پٔتمہِ ؤری چھِ گٔمٕژ اگر یِہُس تہِ یِہوے حال روٗد تیٚلہِ آسہِ تِہنٛدِ خٲطرٕ یہِ ؤری تہِ نۄقصانُک مٲیِس تہٕ یِہوے چھِ أزی سٲنۍ میسیج کتھ کرنہٕ خٲطرٕ سٮ۪ٹھاہ شُکریہ یِم ٲسۍ فروٗٹ گروور ایسوسیشن ایکس پریزیڈنٹ محمد اشرف صٲب یِہُنٛد وَنُن چھُ کہِ زن ایران سُہ ژوٗنٛٹھ چھُ یہِ چھُ اِلیٖگل یِوان یہِ وایَر افغانستان تَمہِ پتہٕ چھُ واگا بارڈر پٮ۪ٹھ اینٹر گژھان تہٕ یہِ چھُ آزاد پور منڈی منٛز یِوان کٕننہٕ بالکل غٲر قانوٗنی چھُ یہِ تہٕ اتھ پٮ۪ٹھ قدغن لگاونہٕ خٲطرٕ چھِ یِم أپیٖل کران مرکزی سرکارس سۭتۍ سۭتۍ LG گورمنٹ چھِ تِمن تہِ چھِ یِم أپیٖل کران کہِ اتھ پٮ۪ٹھ گوٚژھ روک تھام گژھُن تاکہِ یۄس زن سٲنۍ معیشت چھِ یہِ گژھِ اکہِ لٹہِ بیٚیہِ قدار یعنی کہ بیٚیہِ اکہِ لٹہِ گژھِ یہِ پٹرِ پٮ۪ٹھ واپس یِنۍ چوٗنٛکہِ اگر أسۍ پٔتمہِ ؤرِیِچ کتھ کرو کہِ واریاہ نۄقصان ووت ییٚتہِ کِس فروٗٹ گروورس تہٕ سُہ مدِ نظر تھٲیِتھ چھِ یِم أپیٖل کران مرکزی سرکار کہِ ییٚمہِ لٹہِ گوٚژھ نہٕ اَسہِ بیٚیہِ نااِنصٲفی گژھنہٕ کینٛہہ بیٚیہِ زن یُس واشنگٹن ایپل یُس زن یہِ کسٹم ڈیوٹی ٲس سۄ کٔرٕکھ اتھ 50% پٮ۪ٹھ واتنوو 20% گۄڈٕ ٲس 7 پتہٕ 50 پتہٕ واتنوو 20% تہٕ امہِ یہِ فٲصلہٕ نِنہٕ خٲطرٕ تہِ چھِ ییٚتِکۍ گروور ناراض تہٕ یِہنٛز چھِ أپیٖل کہِ کسٹم ڈیوٹی گژھِ باضٲبطہٕ پٲٹھۍ یِنۍ لگاونہٕ واشنگٹن ژوٗنٛٹھِس تاکہِ سون یُس زن ژوٗنٛٹھ چھُ یہِ مارکیٹس منٛز اصل قۭمتس پٮ۪ٹھ کٕننہٕ ارشاد ملک News18 جموں کشمیر ہماچل لداخ شُپیان